چھُ راحت قاظیم بہٕ چھُس پران کشمیر ہاوٲڈ بہٕ چھُس روزان کاٹھی دروازہ رہنواری سری نگر بہٕ تہٕ میون موج بولنایو تۄہہِ یہِ منزل بٲتھ رنگے مالن پوٗرِ شیٖرِتھ میٲنِس بٲتس بیٚیہِ لٔج ہر کوتا بٔر بٔر کۄہ اکھ کھارک وَل بیا پانس کھیاوت ور وَل بیا پانس کھیاوت ور Yes.